اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ ترٛیٚیِمہِ کلاسُک کشمیٖری، یتھ منٛز سون ٹاپِک چھُ سونٛت۔ سونٛت کیٛاہ گوٚو؟ سونٛت چھُ اکھ موسم اکھ۔ اَسہِ چھِ ؤرِیَس منٛز ژور موسم تہٕ تَتھ منٛز چھُ اکھ سونٛت تہِ۔ گۄڈٕ چھِ اَسہِ یَتھ ڈَبَس منٛز کینٛہہ الفاظ دِتھ، گۄڈٕ پَرو أسۍ یِمَے۔ وَندٕ۔ وَندٕ گوٚو یُس ییٚمہِ دۄہ سردی چھِ اَسہِ آسان، شیٖن تیٚلہِ پٮ۪وان چھِ، تَتھ چھِ وَنان وَندٕ۔ نِشاط، شالمٲر۔ نِشاط تہٕ شالمٲر چھِ اَکھ کشمیٖرَس منٛز اَکھ جاے اَکھ، یور اِنسان سٲلَس چھِ گژھان۔ گُلال باغ، گُلال باغ تہِ چھِ گژھان سٲلَس۔ زبروُن، زبروُن گوٚو واریاہ اَصٕل۔ بادَم وٲر، بادَم وارِ تہِ چھِ گژھان سٲلَس۔ یِم چھِ باغ ییٚتِکۍ، کشمیٖرٕکۍ باغ۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛت آو۔ وَندٕ ییٚلہِ ژَلان چھِ، وَندٕ ییٚلہِ نیران چھِ، شیٖن چھِ گَلان، پَتہٕ چھِ تَمہِ پَتہٕ سونٛت یِوان۔ ہوا چھُ خۄش یِوان۔ ییٚلہِ ہوا چھُ آسان، سُہ چھُ اَسہِ خۄش لَگان۔ پوش پھٔلۍ، پوش چھِ پھۄلان سونٛت۔ کۄلَن پھیوٗر نوٚو آب، کۄلَن چھُ نوٚو آب پھیران سونٛت۔ جاناوار چھِ کَران بولہٕ باش۔ پَتہٕ ہَسا چھِ جاناوار یِم چھِ آسان جاناوار، تِم چھِ کَران بولہٕ بوش۔ باغ وَس پوش وٕچھ، باغ ؤسِو پوش وٕچھِو۔ باغَن منٛز چھِ آسان پوش پھٔلمٕتۍ۔ ہوا چھِ، بیٚیہِ چیٚیِو ہوا۔ لوٗکھ چھِ سٲلَس گژھان، لوٗکھ چھِ سٲلَس گژھان۔ ییٚلہِ سونٛت چھِ یِوان، رٮ۪تہٕ کول چھُ یِوان، پَتہٕ چھِ لوٗکھ سٲلَن نیران، باغَن چَکَر کَران، پوش وٕچھان، اَصٕل تازٕ ہوا چٮ۪وان۔ کینٛہہ چھِ گژھان بادَم وارِ، أڑۍ لوٗکھ چھِ گژھان بادَم وٲر وٕچھنہِ۔ تَتہِ تہِ چھِ آسان واریاہَن قٕسمَن ہٕنٛدۍ پوش چھِ آسان، اَصٕل اَصٕل چیٖز۔ کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر، أڑۍ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پَگاہ گُلال باغ۔ دَپان، أسۍ تہِ گژھو پَگاہ گُلال باغ وٕچھنہِ۔ گُلال باغ چھِ زبروُن، گُلال باغ ہسا چھِ واریاہ اَصٕل۔ بالہٕ دامنَس تَل کِنۍ، سُہ ہسا چھِ أکِس بالہٕ کِس دامنَس تَل۔ اَمِچ مَشق چھِ پَتہٕ کٔرمٕژ یَتَتھ، پٔرِو تہٕ لیکھِو، پٔرِو بیٚیہِ لیکھِو، صاف صاف لیکھِو۔ گۄڈٕنٮ۪تھ چھُکھ لیوٗکھمُت، وَندَس منٛز چھُ پٮ۪وان شیٖن۔ ییٚلہِ وَندٕ چھُ یِوان، پَتہٕ چھُ پٮ۪وان شیٖن۔ یہِ چھِ یَپٲرۍ شیٖن پیوٚمُت۔ تہٕ دوٚیِم چھِ، سونٛتَس منٛز چھِ پھۄلان پوش۔ ییٚلہِ سونٛت چھُ یِوان، وَندٕ چھِ مۄکلان، پَتہٕ چھِ یِوان سونٛت، تَمہِ دۄہ چھِ پوش پھۄلان۔ یِتھ پٲٹھۍ چھِ تَمہِ دۄہ پوش پھۄلان۔ تہٕ ترٛیٚیِم چھِ، رٮ۪تہٕ کالہِ چھِ گرمہٕ سۭتۍ فصل پھۄپان۔ پَتہٕ چھِ رٮ۪تہٕ کول یِوان، یُس رٮ۪تہٕ کول آز چھِ، آز تہِ چھُ واریاہ گرم، تہٕ اَتھ منٛز چھِ فصل پھۄپان، فصل چھِ بَنان۔ تہٕ پَتہٕ چھُ ژوٗرِم، ہردٕ چھِ فصل پَپان۔ ییٚلہِ پَتہٕ اَمہِ پَتہٕ رٮ۪تہٕ کالہِ پَتہٕ چھِ یِوان ہرُد، تَمہِ دۄہ چھِ فصل پَپان، تَمہِ دۄہ چھِ فصل آسان تیار گوٚمُت۔ وَندٕ، سونٛت، رٮ۪تہٕ کول تہٕ ہرُد چھِ ژور موسم۔ یِم چھِ آسان ؤرِیَس منٛز ژور موسم۔ کیٛاہ کیٛاہ موسم چھِ آسان؟ اَکھ چھِ آسان وَندٕ، بیٚیہِ چھِ آسان سونٛت، بیٚیہِ چھِ آسان رٮ۪تہٕ کول یُس آز چھِ چَلان، بیٚیہِ چھِ آسان ہرُد۔ ہرُد گوٚو ییٚمہِ دۄہ فصل تیار چھِ آسان گوٚمُت۔ کٔژ موسم چھِ یِم آسان؟ یِم چھِ آسان ژور موسم ؤرِیَس منٛز۔ تۄہہِ آسیو سَمٕجھ آمُت اَسہِ کیٛاہ پوٚر آز۔ یِمو ژورو موسمو منٛز چھِ اَکھ موسم، تَتھ چھِ وَنان سونٛت۔ کٔژ موسم چھِ یِوان آسان ؤرِیَس منٛز؟ کٲشِر پٲٹھۍ چھِ یِمَن ناو وَندٕ، سونٛت، رٮ۪تہٕ کول تہٕ ہرُد۔ یِم چھِ ژور موسم۔ تہٕ آز پَرو أسۍ یُتُے، تہٕ پَتہٕ چھِ اَمِکۍ کینٛہہ سوالات، اِنشاء اللہ تِم تہِ کَرو صُبحَس۔ باقی وَسَلام۔